السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو دوستو، آز چھِ أسۍ پران نٔو تختی، تختی نمبر 14، را ساکن و مشدد۔ و مشدد، یعنی را ساکن چھِ ونان یتھ راس پٮ۪ٹھ جزم آسہِ، تتھ چھِ ونان را ساکن، اور را مشدد چھِ ونان یتھ راس پٮ۪ٹھ تشدید آسہِ، تتھ چھِ ونان را مشدد۔ ٹھیٖک چھا؟ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، یَتھ راہَس پٮ۪ٹھ جزم آسہِ، یَتھ راہَس پٮ۪ٹھ جزم، جزم چھِ وَنان یہِ نِشٲنی، یَتھ سکوٗن تہِ چھِ وَنان، اور یَتھ راہَس پٮ۪ٹھ تشدیٖد آسہِ، یَتھ چھِ وَنان را مشدد، یَتھ چھِ وَنان را ساکن۔ ٹھیٖک چھا؟ روٗدوٕ یاد؟ وٕچھ سا، جزم والے را کو را ساکن کہتے ہیں، تشدید والے کو را مشدد کہتے ہیں۔ را پر زبر یا پیش ہو تو را پر ہوگی۔ یِتھ کٔنۍ گۄڈٕنٮ۪تھ تہِ اوسُس وَنان تۄہہِ، اگر راہَس پٮ۪ٹھ زبر آسہِ یا راہَس پٮ۪ٹھ پیش آسہِ، تہٕ را کیٛاہ یی پَرنہٕ؟ را یی موٚٹ پَرنہٕ، پوٗرٕ یی پَرنہٕ۔ ٹھیٖک چھا؟ اور اگر راہَس پٮ۪ٹھ تَلہٕ کَنۍ زیر آسہِ، تیٚلہِ یی را پَرنہٕ کیٛاہ؟ باریٖک یی پَرنہٕ۔ تیٚلہِ یی را کیٛاہ پَرنہٕ؟ باریٖک۔ ٹھیٖک چھا؟ یعنی بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، اگر راہَس پٮ۪ٹھ زبر آسہِ یا پیش آسہِ، تیٚلہِ یی را موٚٹ پَرنہٕ۔ اور اگر راہَس تَلہٕ کَنۍ زیر آسہِ، تیٚلہِ یی را باریٖک پَرنہٕ۔ جیسے را زبر رَ، را پیش رُ، را زیر رِ۔ ٹھیٖک چھا؟ ماشاء اللہ۔ را ساکن سے پہلے زیر یا پیش ہو تو را پر ہوگی اور زیر ہو تو را ساکن باریک ہوگی۔ ٹھیٖک چھا؟ اگر وۄنۍ را ساکن، یہِ چھُ را ساکن، اگر اَمہِ برونٛٹھ زبر یا پیش اوس، اگر زبر اوس یا پیش اوس، تیٚلہِ یی را ساکن موٚٹ پرنہٕ، یہِ یی پرنہٕ موٚٹ۔ تیٚلہِ را ساکن کیٛاہ یی پرنہٕ؟ کیٛازِ یہِ چھُ پٔتمِس حروٗفَس سۭتۍ رلاوُن، اور پٔتمِس حروٗفَس پٮ۪ٹھ یُس تہِ مطلب نِشٲنی آسہِ، سۄ یی یَتھ پٮ۪ٹھ تہِ پرنہٕ پَتہٕ۔ مثال کے طور پر اگر ہمزہ را زبر اَر آسہِ، مطلب، یَتھ پٮ۪ٹھ تھاوو أسۍ، مثال کے طور راہَس پٮ۪ٹھ تھاوو أسۍ ساکن تھوو، اور یَتھ پٮ۪ٹھ تھاوو زبر، یعنی ہمزہ، یہِ بَناوُن ہمزہ، یعنی الفَس پٮ۪ٹھ تھاوو زبر، اور ہمزہ را زبر گوٚو اَر، ہمزہ را زبر گوٚو اَر، را یی پرنہٕ وٕنکیٚس پوٗرٕ۔ کیٛازِ یی پرنہٕ پوٗرٕ؟ را ساکن سے پہلے زبر ہے، را ساکن برونٛہہ کیٛاہ چھُ؟ زبر، تَوَے آو کیٛاہ کرنہٕ؟ را پوٗرٕ پرنہٕ۔ اور دوٚیِم چیٖز، اگر را ساکن برونٛہہ کیٛاہ اوس؟ پیش اوس۔ را ساکن برونٛہہ کیٛاہ اوس؟ پیش۔ مثال کے یِہوٚے نِمو، ہمزہ را پیش اُر، ہمزہ را پیش اُر، یعنی را یی پرنہٕ موٚٹ، را کیٛاہ یی پرنہٕ؟ موٚٹ۔ ٹھیٖک چھا؟ اور اگر را ساکن سے پہلے زیر ہو، اگر را ساکن برونٛہہ کیٛاہ آسہِ؟ زیر آسہِ۔ اگر را، یہِ چھِ را، اور اَمہِ برونٛہہ چھِ ساکن، راہَس پَتہٕ پٮ۪ٹھٕ کَنۍ چھُ جزم، اور اَتھ برونٛہہ کَنۍ چھِ کانٛہہ حروٗف، اَتھ برونٛہہ کَنۍ، اَتھ چھِ تَلہٕ کَنۍ زیر۔ ہمزہ را زیر اِر، ہمزہ را زیر اِر، یعنی اَمہِ ساتہٕ یی را پَرنہٕ باریٖک۔ یِتھ کٔنۍ یعنی پٔتۍ کِنۍ تھٲیِو أسۍ دھیان، وۄنۍ روٗد اَسہِ مطلب اَتھ منٛز کٔژ قوٲیِد۔ اگر راہَس پٮ۪ٹھ کیٛاہ آسہِ؟ زبر آسہِ یا پیش آسہِ، تیٚلہِ یی را پَرنہٕ موٚٹ۔ اور اگر راہَس تَلہٕ کَنۍ زیر آسہِ، تیٚلہِ یی را پَرنہٕ باریٖک۔ بیٚیہِ چھُ تھاوُن یاد، اگر را ساکن برونٛہہ کیٛاہ اوس؟ پیش یا زبر اوس، تیٚلہِ یی را ساکن پَرنہٕ یعنی موٚٹ۔ اور اگر را ساکن برونٛہہ زیر ٲس، تیٚلہِ یی را ساکن پَرنہٕ یعنی باریٖک، توٚن یی پَرنہٕ۔ ٹھیٖک چھا؟ پتلا۔ تھاوو دھیان۔ ہمزہ را زبر اَر، سین لام زبر سَل، نون الف زبر نَ، اَر سَلنا اَر، را آو وٕنکیٚس موٚٹ پَرنہٕ۔ ٹھیٖک چھا؟ قاف را پیش قُر، یعنی را آو پَرنہٕ موٚٹ، کیونکہ را ساکن سے پہلے، را ساکن برونٛہہ کیٛاہ چھِ؟ پیش۔ را ساکن برونٛہہ کیٛاہ چھِ ییٚتٮ۪ن؟ زبر۔ تَوَے یی را ساکن وٕنکیٚس موٚٹ پَرنہٕ۔ ٹھیٖک؟ قرآنٌ یغررک، را ساکن سے پہلے پیش ہے، را ساکن برونٛہہ کیٛاہ چھِ؟ پیش۔ اور را ساکن کیٛاہ پَرنہٕ؟ یعنی موٚٹ یی پَرنہٕ۔ یغررک۔ میٖم را زیر مِر، وٕنکیٚس یی را ساکن پَرنہٕ کیٛاہ؟ را ساکن یی پَرنہٕ وٕنکیٚس، یعنی باریٖک یی پَرنہٕ، کیٛازِ؟ را ساکن سے پہلے زیر ہے۔ ٹھیٖک چھا؟ مرصادًا، قاف را زیر قِر، یعنی لۄکُٹ را یی پَرنہٕ کیٛاہ؟ را ساکن کیٛاہ یی پَرنہٕ وٕنکیٚس؟ باریٖک یی پَرنہٕ۔ قِرطاسٍ، قِرطاسٍ۔ ٹھیٖک چھا؟ فا را زیر فِر، فا را زیر فِر کیٛازِ یی پَرنہٕ؟ را ساکن یُس چھُ، را ساکن یی پَرنہٕ، یعنی باریٖک یی پَرنہٕ۔ باریٖک کیٛازِ یی پَرنہٕ؟ توٚن کیٛازِ یی پَرنہٕ؟ کیٛازِکہِ را ساکن برونٛہہ کیٛاہ چھِ؟ زیر۔ اَسہِ چھُ پوٚرمُت را ساکن برونٛہہ اگر زیر آسہِ، تیٚلہِ کیٛاہ یی پَرنہٕ را ساکن؟ یعنی تیٚلہِ یی را ساکن پَرنہٕ، را ساکن یی پَرنہٕ باریٖک۔ ہاں، فرقةٌ، فرقةٌ۔ أم ارتابوا، أم ار، میٖم را زیر مِر، وٕچھ سا، میٖم را زیر مِر، میٖم را زیر مِر۔ ییٚمہِ ساتہٕ میٖم رلاوو راہَس سۭتۍ اور را ساکن برونٛہہ چھِ أسۍ وٕچھان، ییٚتٮ۪ن چھِ زیر میٖمَس تَل، اور تَوَے چھُ وٕنکیٚس پَرُن یہِ را ساکن پَرُن باریٖک۔ أم ارتابوا، ٹھیٖک چھا؟ وٕچھ تھٲیزِ۔ را با زبر رب، با زیر بِ، رب ارجعون، با را زیر، را با زبر رب۔ را چھُ، راہَس پٮ۪ٹھ چھِ زبر، را یی وٕنکیٚس موٚٹ پَرنہٕ، پَتہٕ یعنی باریٖک پَرنہٕ، اور را یی وٕنکیٚس پوٗرٕ پَرنہٕ۔ راہَس پٮ۪ٹھ کیٛاہ چھِ؟ زبر چھُ، را یی پوٗرٕ پَرنہٕ، یعنی موٚٹ پَرنہٕ۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھو را با زبر رب، با را زیر بِر، ییٚتٮ۪ن چھِ با را زیر بِر اور را ساکن برونٛہہ چھِ را ساکنہِ برونٛٹھ چھِ زیر، اسی لیے را یی پَرنہٕ وٕنکیٚس سرٛوٚن، یعنی باریٖک، ٹھیٖک چھا؟ رب ارجعون، مستقر، قاف را زیر قر، قاف را زیر قر، را دو پیش رُن، قرٌ، مستقرٌ، را دو پیش رُن، مستقرٌ، ٹھیٖک چھا؟ ففروا، ففروا، فِر، فا را زیر فِر۔ ییٚمہِ ساتہٕ را یی، را یی یَتھ سۭتۍ رَلان، فِر، را یی پَرنہٕ کیٛاہ؟ باریٖک یی پَرنہٕ۔ را واو پیش رو، ییٚمہِ ساتہٕ وۄنۍ ییٚتٮ۪ن یی پَرنہٕ، یہِ یی موٚٹ پَرنہٕ، اَتھ پٮ۪ٹھ چھِ پیش۔ با را زیر بِر، را زبر را، بِر را، گۄڈٕنیتھٕے را پَرنہٕ باریٖک، کیٛازِ را سے پہلے زیر ہے، اور پَتہٕ یی پَرنہٕ را پانہٕ کیٛاہ یی پَرنہٕ؟ موٚٹ پَرنہٕ۔ بِر را، را زبر را، بِر را۔ با رے زیر بِر، را دو پیش رُن، برٌ، برٌ۔ میٖم را زبر مَر، را زبر را، مرةً، ییٚتٮ۪ن یی پَرنہٕ با، را کیٛاہ یی پَرنہٕ؟ یعنی موٚٹ پَرنہٕ۔ تھٲیتو دھیان۔ ہاں، وٕچھ سا ییٚتٮ۪ن، ییٚتٮ۪ن یی پَرنہٕ را، کیٛاہ یی پَرنہٕ؟ زٲویُل یی پَرنہٕ، کیٛازِ را ساکنہِ برونٛہہ کیٛاہ چھُ؟ زیر۔ أمرت، أمرت، منہمر، میٖم را زیر مِر، را ساکنہِ برونٛہہ چھِ زیر تہٕ را یی پَرنہٕ، یعنی باریٖک مِر۔ واصبر، با را زیر بِر، را ساکن سے پہلے زیر ہے تو را باریک پڑھی جائے گی، ٹھیٖک ہے؟ ہاں، میٖم را زیر مِن، میٖم نوٗن، مِن شر، میٖم نوٗن زیر مِن، شیٖن را زبر شر، را زیر رِ، شر رِ، را زیر رِ، را کے نیچے زیر ہے تو را باریک پڑھی جائے گی۔ با را زبر بر، را زیر رِ، بِر، بر رِ، را کے نیچے زیر ہے تو را باریک پڑھی جائے گی۔ با را زیر بِر، را زیر رِ، بِر رِ، را کے نیچے زیر ہے تو را باریک پڑھی جائے گی۔ بِر رِ، دُرِّيٌّ، دُرِّيٌّ، را کے نیچے زیر ہے تو را باریک پڑھی جائے گی، ٹھیٖک چھا؟ را یی باریٖک پَرنہٕ، ٹھیٖک چھُ۔ مستمر، را دو زیر رِن، مستمرٍ، را باریک پڑھی جائے گی۔ ذُرِّيَّةً، ذُرِّيَّةً، را کے نیچے زیر ہے تو را باریک پڑھی جائے گی، ٹھیٖک چھا؟ تو حرم، را کے نیچے زیر ہے تو را باریک پڑھی جائے گی۔ أسۍ چھِ یِمن پوینٹن پٮ۪ٹھ تَوَے فوکس کران، یِم یِم پوینٹ اَسہِ مطلب قوٲیدس منٛز چھِ، تٔتھۍ پٮ۪ٹھ کوٚر اَسہِ فوکس۔ اَسہِ مطلب اوور آل کوٚر نہٕ سارنٕے قوٲیدن پٮ۪ٹھ اَسہِ کینٛہہ مطلب فوکس کینٛہہ، حالانکہ ییٚتٮ۪ن اوس گژھان، ییٚتٮ۪ن چھِ گژھان اخفا، مِ چھِ گژھان، مِن چھُنہٕ گژھان کِہیٖنۍ، کیٛازِ یِم چھِ اَسہِ پٔتمہِ پَتھ کُن پٔرمٕتۍ اَسہِ یِم قٲیدٕ، اس لیے اَمہِ موٗجوٗب چھِنہٕ أسۍ ییٚتٮ۪ن یِم دۄہراوان کِہیٖنۍ، نَتہٕ ہٮ۪کو ہم یِم دۄہرٲیِتھ تہِ۔ منہمرٍ، مُن، مُن کیٛازِ پوٚر؟ میٖم نوٗن زبر، مُن کیٛازِ پوٚر؟ مُ کیٛازِ پوٚر نہٕ؟ کیٛازِ ییٚتٮ۪ن چھِ حروفِ حلقی یِوان ہا اور نوٗن ساکن پتہٕ چھُ یِوان ہا، اس لیے چھِ ییٚتٮ۪ن اظہارِ حلقی گژھان، یعنی اظہار کا قوٲیِد گژھان، ٹھیٖک چھا؟ یِم پٔرۍ مےٚ اَمہِ موٗجوٗب کیٛازِ یِم چھِ اَسہِ آلریڈی ڈِسکس کٔرمٕتۍ پَتھ کُن۔ اگر تۄہہِ مطلب تِمن منٛز آسہِ کانٛہہ ڈاوُٹ، تُہۍ ہیٚکِو تِم لیکچر پٔتۍ کِنۍ وٕچھِتھ۔ بیٚیہِ چھُ اَسہِ ماشاء اللہ ووٚنمُت تہِ راتھ تۄہہِ کہِ أسۍ چھِ وۄنۍ فیس بُک پیج ژھُنُن بنٛدٕے کٔرِتھ، تہٕ بیٚیہِ چھِ اَسہِ ماشاء اللہ، تۄہہِ اگر ماشاء اللہ سٲنۍ ویٖڈیو آسان وٕچھِنۍ، تُہۍ ہیٚکِو یوٗٹیوٗب چَنلہِ پٮ۪ٹھ تہِ وٕچھِتھ۔ اور یِم اَسہِ لیٹسٹ ویٖڈیو آسان کھالٕنۍ یا یِم تہِ مطلب قرآنَس رِلیٹِڈ تہِ آسان ویٖڈیو کھالٕنۍ، یا اَمہِ پَتہٕ لاگو اِنشاء اللہ أسۍ قرآن پاک تُلُن، اَمپار لاگو تُلٕنۍ اِنشاء اللہ، کِتھ کٔنۍ پَرو اَمپار، تہٕ تِم سۭتۍ تُلو أسۍ اِنشاء اللہ۔ اگر تُہۍ ماشاء اللہ یَژھان ٲسِو، تیٚلہِ چھُو تۄہہِ یوٗٹیوٗب چَنلہِ تھرٛوٗ واتُن، حالانکہِ أسۍ کَرو فیس بُکٕے بنٛدٕے، اس لیے تُہۍ ییٖزیو سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ تہٕ بس، السلام علیکم، آز کِس ویٖڈیوَس منٛز یُتُے۔ السلام۔